میانہِ خۄدایا بہٕ کۄس ظُلمَس لٔجِس یِمَن سۭتۍ چھَم پٮ۪وان سیوٚد کَتھ تہِ کَرٕنۍ. یِم چھِ وَنان ؤلۍ تہٕ ؤلۍ ژٕ آسٮ۪کھ نِوان مالہِ ہُنٛد پونٛسہٕ مالہِ ہُنٛد پونٛسہٕ بہٕ کٕم پونٛسہٕ چھَس نِوان مالہِ ہُنٛد. مےٚ نَے زانٛہہ تِمَن دیُتمُتُے کینٛہہ, یِم چھِ پامَن پٮ۪ٹھ پامہٕ دِوان. ہاے ہاے وِشے یارَن آے تَڑپاونَس, اَکھَے تَڑپاونَس, آہا آز گوٚو مےٚ دِل خۄش, واریاہ دِل گوٚو مےٚ آز خۄش. اورٕ یِتھُے آسہِ أمِس خانٛدارَن کوٚرمُت قہر, میٲنۍ نیٚچی آسہِ أمِس کَتھو سۭتۍ تہِ کوٚرمُت, آہا آز گوٚو مےٚ واریاہ دِل خۄش. چھُنا صلح بہٕ کَرٕ کٲم, بہٕ گژھٕ تاج نِش, بہٕ وَنہٕ تٔمِس یِتھ پوٚکُر میٲنۍ نیٚچی آسہِ, آہا سۄ تہِ گژھِ واریاہ خۄش. مےٚ باسان بہٕ نیرَے توٗرۍ. ہے تاجے ٹھیٖک چھَکھَے اَصٕل پٲٹھۍ چھَکھَے نَے ژٕ نَے چھَکھ وۄنۍ دِوان نظر تہِ سون کُنَتھ, توتَے ٲسِکھ منٛزٕ منٛزٕ دِوان نظرٕے, دۄہ دۄہ ٲسۍ زِ دِوان سون کُنَتھ, ژےٚ گٔیَکھ وۄنۍ گٲبٕے پوٚت پھیُر, نَے چھَکھ ژٕ پَتہٕ نظر تہِ دِوان. ہَتَے اوٚہَے لَگے رۄہہِ تہِ ٹھیٖک ہے چھَس اَصٕل پٲٹھۍ ہے چھَس. ژےٚ چھے پَتہ یَنہٕ پٮ۪ٹھ سۄ نوش أنِم نہ تَتھ گَرَس منٛز تَنہٕ پٮ۪ٹھ گٔیَس تَبَت تہٕ بَرباد, اَکھ پٔہَر چھُم نہٕ دِوان بیٚہنہٕ, اَکھ پٔہَرَے بہٕ یِمہٕ ہا نہ تُہُنٛد کُن. سۄ چھِ کٲم, سۄ چھِ آسان أنٛدرٕ کَنۍ میک اَپ کَران کینٛہہ تھا ہُہ, باسان کٲم کَران نیٚبٕرۍ کِنۍ. ہَتَے آہنہِ لَگے کیٛاہے وَنَے ژےٚ بہٕ, مےٚ تہِ آیہِ گَرَس منٛز نوشَے. ہَتَے سَنایہِ چھِ زٕ قدم تَتہِ ٹھہرَن گَرِ, ہَتَے مگر بہٕ تہِ مَے چھَس مانان واجِنۍ, بہٕ تہِ مَہ مانہٕ ہار وار. ہَتَے تٔمۍ سۭتۍ بہٕ چھُس دۄہَس تہِ کَران تَے, تٔمۍ سۭتۍ چھُس بہٕ ہُپٲرۍ تہِ ہُکَتھ وَنان یَپٲرۍ تہِ ہُکَتھ. اَکھ تُہۍ آسہِ تٔمِس آسہِ میٛٲنۍ نیٚچی قہر کوٚرمُت, سۄ ٲس صُبحن گٔمٕژ ڈاکٹرَس نِش, سۄ تور شام پٔرِتھ. ہَتَے اگر ژٕ وٕچھَکھ سۄ کیٛاہ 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 ٲس وَنان تَے, تٔمۍ سۭتۍ آسہِ میٛٲنۍ نیٚچی قہر ژھُنمُت کٔرِتھ. تُہۍ ژےٚ کَرٕے أنِتھ نوش, ژےٚ نَے مےٚ ووٚنتھٕے, ژٕ وَن تہٕ مےٚ سۄ مہ چھِ میٛانہِ نۄشہِ ہِنٛدۍ پٲٹھی کٔمیٖن. تۄہہِ لَگے ؤنِتھ سۄ چھِ تیٖژ کٔمیٖن, تیٖژ کٔمیٖن, تۄہہِ اورنَے چھُ کانٛہہ شُمارٕے, دَپان ہے تِہُنٛد خانٛدانٕے چھُ اوسمُت کٔمیٖن, تۄہہِ سۄ آسنَے کٔمیٖن. اوٚوہَے مےٚ تہِ ہے باسیٚوما تِمَے چھِ واریاہ کٔمیٖن ٲسۍمٕتۍ, مگر بہٕ مَے چھَس مانان واجِنۍ. تۄہہِ سۄ آسن بہٕ صُبحو پٮ۪ٹھَے أکسٕے زَنٛگہِ پٮ۪ٹھ تھاوان, سۄ آسن بہٕ تیٖژ کٲم کَرناوان, سۄ چھِ زَن نوکرٲنۍ آسان سانہِ. تۄہہِ رۄہہِ تہِ یہِ چھُے گۄنہٕ, نَے ژےٚ تے پَنٕنۍ کوٗر چھےٚ یِتھ کٲنٛسہِ, ژےٚ چھے پَنٕنۍ کوٗر لَگہِ ہا ؤنِتھ تِتھَے کٲنٛسہِ چھِ سۄ تہِ کٲنٛسہِ ہِنٛز کوٗر, تہٕ ہُتہِ چھُے تٔمِس ڈاکٹر صٲبَن تھوٚمُت رٮ۪سٹ تہِ, ژٕ کیٛاہ چھَکھ یہِ کَران, یہِ چھُے گۄنہ تٔمِس ظُلُم کَرُن. ہَتَے تاجہِ مےٚ کیٛاہ ہے ظُلُم کوٚر تٔمِس, ہَتَے اگر ژےٚ بہٕ تٔمۍ سٕنٛدۍ کارنا وَنَے تَے ژےٚ مَن چھَکھ میٛانہِ بَدلہٕ, سۄ چھِ صُبحٲے آسان بُربَد نِہِنۍ, بہٕ ہُتہِ ہۄپٲرۍ نَژان, ییٚتہِ یَپٲرۍ نَژان, تَے کُمٕے کُمٕے کارنا وَنَے ژےٚ بہٕ وۄنۍ تٔمۍ سٕنٛدۍ. ہَتَے رۄہہِ تہِ تیٚلہِ تہِ نہ ٲسِس وَنان کَران کِہیٖنۍ, نٔے ژےٚ تے پَنٕنۍ کوٗر چھے, سۄ تے چھے خانٛدرَس وٲژمٕژ. ہَتَے تٲجہِ وَلَے ژھٕنوا سارنٕے مَسلَن بَلاے مٔنٛزۍ سۭتۍ ژٕ سانٮ۪ن مَسلَن, یِمَے چھِ أنٛدروٗنی, یِمَے کَرَکھ بہٕ پانَے ٹھیٖک. ژٕ وَن تہٕ مےٚ, دَپان ہے اورٕ چھِ کیٛاہ تام چَرٲے تُلان, تۄہہِ تِمَے چھُو کیٛاہ یِوان, دَپن تۄہہِ بیا مَرضی چھُ تُلان, چَرٲے چھُم کٲنٛسہِ تام سَرکٲرۍ مٔنٛزری چھُ تُلان, نہ یہِ کیٛاہ مَرضی چھُ تُلان, تَلَے تۄہہِ مہ چھُو کیٚنٛہہ. ہَتَے رۄہَے تہِ نَے ژےٚ کَتھ ٲسی یِم لفظ وَنٕنۍ ییٚتٮ۪ن, ژےٚ پَتہٕے چھے بہٕ چھَس ہاٹ پیشَنٛٹ, نَے بیٚیہِ ہاٹ فیل گٔژھ وٕنۍ ییٚتنٕے, ژےٚ چھِ یا پَتہ اَسہِ چھُے سارے زٔمیٖن منٛز بَچان اَکوے چیٖز, سُہ چھُے بَچان باتھ روٗم, جایہِ چھُے اَکھ حِصہٕ گژھان یُکُن بیٛاکھ حِصہٕ گژھان ہُکُن, تَتھ ترٛاینے مٔنٛزۍ آر, ژےٚ چھے یہِ پَتہ. اوٚوہَے لَگے تاجے اَسہِ تہِ آے گژھان سورُے, أسۍ ٲسۍ پیٹٮ۪س پنٛداہ شیٚتھ وَسان, ہَتَے لَگے سُہ زٔمیٖن تہِ آے توٗرۍ, ہَتَے أسۍ ٲسۍ دانہِ بۄہر دہ تٕرٛہ نیران, ہَتَے تِم تہِ آے توٗرۍ, وَنے اوس ساروٕے سَہل, ہَتَے وَنے اوس مکان رَژھ, ہَتَے سُہ تہِ آے گژھان تَتھ آے أڑہَن گژھان ہُکنَتھ, أڑہَن گژھان یُکنَتھ, ہَتَے وۄنۍ اوس باتھ روٗم ہَن, وۄنۍ اوس دَپان وۄنۍ بَچہٕ ہا باتھ روٗمٕے, خُداے کَران کَران آے سُہ تہِ گژھان توٗرۍ, بہٕ چھَس دَپان وۄنۍ کٕہٕنٛدٮ۪ن گَرَن گژھو أسۍ, تۄہہِ ٹٮ۪نشَنَے تُلُکھ, ٹٮ۪نشَن تُلُکھ. تُہۍ وَلَے رٔہ تہِ کینٛہہ نَے وَلَے, یہِ چھُ سٲنِس خۄدا صٲبَس تامَتھ سورُے تٔمسٕے تامَتھ, وَلہٕ اَکھ تہِ گوٚو مےٚ گَرٕ ژیر, تَتہِ آسہِ تٔمۍ پھۄکلہٕ نۄشہِ تُلمُت شور.
وای تاجے نیر تیل چھ رب سوار یپری گو می تہ ویر خبر تم گرک بس کیا ون ہپر مے نوش تھوڑا تروشی پہمت خبر تم کیا تک نمت مینس بارس مز ون تو نیر تیل چھ رب سوال نیر تیل گس رب سوال لگی ونت